اَسہِ حظ چھُ مسرت ناو۔ اشفاق احمد صالح ولدِ منظور احمد صالح۔ تٔمِس حظ چھُ مٲلِس ناو منظور احمد صالح۔ مےٚ حظ چھُ خانٛدر۔ اَتھ گَرَس منٛز کٔژ گَرٕ چھِ بَسان؟ أسۍ حظ چھِ ژور گَرٕ اَتھ گَرَس منٛز بَسان۔ اَہَن حظ، آ۔ اَتھ حظ چھِ تارِ گوٚمُت شاٹ۔ تارِ حظ چھِ اَتھ شاٹ گوٚمُت، تَوَے حظ لوٚگ نار۔ مگر توٚتام اوس أکِس کَمرَس، یِمو آو نہٕ سہل سہل کِہیٖنۍ نہٕ۔ أکِس یِہوٚے 7:30 بَجہِ بٲگۍ۔ 7 بَجے بٲگۍ ووت سَتھ، آ۔ اَسہِ نہ حظ چھُنہٕ کانٛہہ سہارٕ، اَسہِ حظ چھُ سُہ موٚزوٗرۍ کران۔ تَس حظ چھِ أچھ پٮ۪لَٹ، تَس حظ چھِنہٕ بَنٲنی موٚزوٗرۍ تہِ نہٕ کَرٕنۍ کِہیٖنۍ نہٕ۔ أسۍ حظ چھِ سٲری بٲژ اَڈلِکۍ، مےٚ حظ چھُس پانہٕ تہِ اَڈلِچ، مےٚ حظ چھِنہٕ اَکھ سایڈٕے کٲم کران کِہیٖنۍ نہٕ۔ کٔژ گَرٕ چھِ اَتھ منٛز؟ ژور گَرٕ حظ چھِ أسۍ اَتھ منٛز، آ۔ أسۍ حظ چھِ ژور گَرٕ اَتھ منٛز۔ وَلہٕ حظ، ژٕ وَن حظ کیٛاہ چھُ ژےٚ یَژھان وَنُن حظ؟ اَسہِ حظ روٗدُے نہٕ اَتہِ کینٛہہ۔ 7 بَجہِ بٲگۍ کوٚرُن نار، اِنصاف کٔرِو کینٛژھا۔ مےٚ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ، مےٚ چھِ یِم موزوٗر، یِم اَڈلٕکۍ شُرۍ، یِم گامٕکۍ، یِم چھِم، أکِس چھُم پٮ۪لَٹ، بیٚکِس چھُم یِم راڈ ترٛٲیِتھ زنٛگَن دۄن۔ بہٕ گٔیَس أمِس موج۔ اشفاق صٲبَس، آ، تٔمِس روٗدُے نہٕ کانٛہہ سہارٕے چھُنہٕ۔ أمِس ٲس خانٛدار بِستَر بَناوان۔ أسۍ چھِ نَرِ موٚزوٗر۔ یِمَن حظ ٲسۍ أکیٛاہ اَتَتھ ٲسۍ 20 بِستَر بَنٲیِتھ، نار گوٚو أتی، أتھۍ کَمرَس منٛز گوٚو نار زہِر، کنٹرول گوٚو نہٕ نارَس کینٛہہ۔ اَسہِ حظ مور پان، یِمَن کٔرِو، بَمہٕ والٮ۪ن کٔرِو فون، کٲنٛسہِ نہٕ حظ کوٚر نہٕ۔ پَتہٕ درٛاو مےٚ بَچہٕ بایِک ہٮ۪تھ أتۍ أنۍ تہِ، مگر نارَس گوٚو نہٕ کنٹرول کینٛہہ۔ یِمَن نہٕ حظ روٗد نہٕ کانٛہہ سہارٕے چھُنہٕ یِمَن، کانٛہہ سہارٕے۔ أسۍ چھِ یِمَن ہمساے، أمِس چھِ وقتَس پٮ۪وان اَسہِ حاجت منٛگُن، مےٚ دِ ژٕ اَتہِ توٚملہٕ سیر، بہٕ ترٛاوٕ۔ مطلب، یہِ تیوٗت چھِ یہِ بے سہار۔ یِمَن خۄداے سٕنٛدِ خٲطرٕ، بہٕ چھَس یِمو اپیٖل کران، اپیٖل کران، یہِ چھُ خۄداے سُنٛد سوال۔ یِمَن کرنٲیِو، مطلب، ضروٗرت کٔرِو یِمَن مدد، کٔرِو یِمَن ہر کُنہِ رنٛگہٕ کرنٲیِو یِمَن مدد۔ تُہۍ وٕچھِو حظ، تُہۍ أژِو اور، تُہۍ وٕچھِو، یِم زَن رَنہٕ ہن وٕنکیٚنَس توٚملہٕ سیر خام، شُرۍ چھِ لۄکٕٹۍ لۄکٕٹۍ چھِ، 10، 12 لۄکٕٹۍ لۄکٕٹۍ، مگر یِمَن چھِنہٕ اَتَتھ توٚملہٕ سیر تہِ روٗد نہٕ یِمَن کینٛہہ، یِم رَنہٕ ہن وٕنکیٚنَس بَتہٕ۔ بہٕ چھَس مو گُلۍ زٕ گٔنٛڈِتھ کران، اپیٖل، اپیٖل، اپیٖل چھَس مو کران، خۄداے سُنٛد سوال چھُ، یِمَن کرنٲیِو مدد۔ یِم حظ چھِ ژور گرٕ اَتَتھ۔ آ، ییٚمِس حظ چھِ یہِ نۄش بٔڑ ہِش، یہِ تہِ حظ واریاہ اَڈلِچ۔ أمِس حظ چھِ أکِس پاسَس کمزوٗری اَکھ سایڈ، زنٛگ تہِ نٔر تہِ۔ یہِ نہٕ حظ چھِنہٕ کٲم ہٮ۪کان کٔرِتھ۔ أمِس حظ خانٛدار، تٔمِس پٮ۪لَٹ آمُت أچھ۔ سُہ تہِ نہٕ، سۄ ٲس موٚزوٗرۍ کران، سۄ ٲس بیٚکِس آٹوٗ وٲلِس کران، ہمسایَس لٔڑکہٕ چھُ اَسہِ ییٚتَتھ، تٔمۍ سٕے کران، مےٚ پَکناو پانَس سۭتۍ۔ یہِ کہِ یہِ حظ چھُ یہِ بَچہٕ، أمِس حظ چھِ ژور یِم ترٛٲیِتھ شِستَر راڈ۔ أمِس حظ چھُ، یہِ حظ چھُ واریاہ اَڈلیوٚک، واریاہ اَڈلیوٚک۔ أمِس حظ اوس یِہوٚے خانٛدارٕے کران، یہِ حظ اوس بِستَر بَناوان، بیٚیہِ چھُس بَچہٕ اَکھ، سُہ تہِ اوس أمۍ سٕے سۭتۍ۔ وۄنۍ اوس تٔتھۍ بِستَرَس گوٚو نار زہِر، شاٹھ حظ گوٚو، ہُٹہٕ مُٹَے گوٚو شاٹھ۔ اَسہِ حظ ژَچاو پان، پاورٕے ژوٚٹِو۔ پاوَر تہِ ژوٚٹ نہٕ کٲنٛسہِ، پاوَر تہِ ژوٚٹ نہٕ کٲنٛسہِ۔ نٔیسٕے بِستَرَس گوٚو نۄقصان۔ تُہۍ أژِو حظ پانہٕ اور، تُہۍ وٕچھِو حظ اور، اَتہِ کیٛاہ چھُ۔ اَسہِ کَریٛاو ماریا پان، یِمَن کٔرِو فون۔